ہاے، چھُس سونٛچان، اگر مےٚ أمِس ثنا کورِ تَمہِ ساتہٕ وَنے ہا، کوٗری، ژٕ وَن تہٕ مےٚ، أمِس لٔڑکَس ناو کیٛاہ چھُ؟ یہِ آسہِ ہے تَمے ساتہٕ سورُے ٹٮ۪نشَنٕے مۄکلیومُت۔ مگر کیٛاہ کَرٕ؟ مےٚ چھِ پنٛنِس پانَس پانَے شرٛاکھ لٲجمٕژ۔ اَصلی چھِ کَتھ ٲسمٕژ شہریارَس تہٕ أمِس ثنا کورِ ہٕنٛز۔ السلام علیکم۔ وعلیکم السلام۔ ہے علی محمد، ٹھیٖک چھُکھا؟ بیٚہہ حظ، بیٚہہ حظ، خۄجہِ صٲب۔ ہے نا، بیٚہہ، بِہِتھٕے چھُکھ۔ ہے بیٚہہ حظ۔ ہے بیٚہہ یوکُن، بس یوکُن ٹھیٖک۔ بیٚہہ حظ۔ ژٕ وَن، ہے بیٚہہ بدر۔ بیٚہہ حظ۔ بیٚہہ، بِہِتھٕے چھُس، بیٚہہ حظ۔ بیٚہہ حظ، خۄجہِ صٲب۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ کیٛاہ کوٚرُتھ ژےٚ؟ خۄجہِ صٲب، آرام سان بِہِو حظ۔ کینٛہہ چھُنہٕ پَرواے، آرام۔ نا، یوٗتاہ چھُنہٕ ٹایم۔ آرام سان حظ کَرو۔ وۄنۍ بیٚہمہٕ بہٕ ییٚتہِ۔ مےٚ آسہِ وٕنکیٚس ژورَن علاقَن ہٕنٛدۍ مٔہنی، زَنہِ مٔہنی مَٹر تُلان۔ تَتہِ تِم تھٲومٕتۍ نفر زٕ ژور، تِمَن کیٛاہ چھِ وَنان، چاے واے دِنَس پٮ۪ٹھ۔ وۄنۍ بیٚہمَے بہٕ ژےٚ ییٚتہِ وۄنۍ بوزنہِ۔ وَن کیٛاہ کوٚرُتھ؟ اہن حظ خۄجہِ صٲب، خۄداے تھٲینَے حظ آباد، زیادٕ زیادٕ سوٗزنَے حظ۔ اہن حظ، بجٲیی منٛز چھِ حِصہٕ۔ اگر ژےٚ ٲسی، اَسہِ تہِ لارِ۔ ہے، اہن حِصہٕ حظ چھُ، مگر ژےٚ تھوٚوتھا تَتھ تانٮ۪تھ؟ ژےٚ سوٗنٛچتھا تہِ؟ اہن حظ خۄجہِ صٲب، مےٚ وَن حظ، مےٚ کیٛاہ کوٚر تَتھ لایق؟ ہے، ژٕ ترٛاو تہٕ دٔنٛدٕر اوکُنَتھ۔ ژٕ اگر مےٚ تور سوٗزُتھ، ژےٚ کیٛاہ کوٚرُتھ وۄنۍ اَتہِ؟ مےٚ نہ چھُنہٕ یوٗت بوزُن۔ بوز حظ خۄجہِ صٲب، بہٕ حظ وَنَے ژےٚ کَتھ۔ اہن حظ، مےٚ وَن حظ ژٕ، اگر رِشتہٕ چھُ کَرُن، یہِ چھُ ؤری وادَن پٮ۪ٹھ کَرُن۔ یہِ مہ حظ چھُ کالَس صُبحَس کَرُن، یہِ مہ حظ چھُ صُبحَس تانٮ۪تھ کَرُن۔ اَتھ حظ چھِ لَگان واریاہ ٹایم کَرنَس تہِ، تہٕ پَتہٕ چھُ وارٕ کارٕ أمِس کورِ مٲنِس تہِ آسان، لٔڑکہٕ مٲنِس تہِ ؤرِیَن پٮ۪ٹھ۔ ہتا سُہ گوٚو سیٚزر آسُن۔ مےٚ گٔے تقریٖباً 1.5 ؤری پَکان۔ مےٚ اوس ژےٚ رِشتہٕ کوٚرمُت۔ بیٚیہِ چھُکھ وَنان، بوز حظ خۄجہِ صٲب، بوز حظ خۄجہِ صٲب۔ کیٛاہ بوز؟ اہن حظ، مےٚ وَن حظ ژٕ اَکھ چیٖز خۄجہِ صٲب، رِشتَس منٛز چھَنہٕ گۄڈَے زبردستی، اَتھ منٛز چھَنہٕ زبردستی یِوان کَرنہٕ۔ اہن حظ، مےٚ وَن حظ ژٕ خۄجہِ صٲب اَکھ کَتھ، یَتھ تہِ رِشتَس وٕنیُک تام یَتھ سانہِ کٔشیٖرِ، وادی کٔشیٖرِ منٛز، مان ژٕ، زبردستی آیہِ کَرنہٕ، تَتھ رِشتَس چھے ژےٚ پانَس تہِ پَیی، تَتھ رِشتَس یا تہِ کھیوٚو کورِ زَہر، نَتہٕ دِژٕن دٔریاوَس ووٚٹھ، نَتہٕ کوٚرُن کانٛہہ نَتہٕ کانٛہہ نۄقصہٕ پانَس۔ وۄنۍ ہے ژٕ مےٚ اَنان چھُکھ انڈر پریشر تہٕ کیٛازِ؟ وۄنۍ بوز حظ ژٕ کَتھ بیٛاکھ۔ ژٕ چھُکھ وَنان رِشتُک۔ بہٕ حظ گوس ثنا کورِ ہُنٛد گرٕ۔ واریاہ کوٚرمَس پَنٕنۍ کِنۍ۔ مےٚ دوٚپُس، ہے کوٗری، جان ہے چھُ، ژٕ کَر یہِ رِشتہٕ۔ تَمہِ کورِ، تٔمۍ نہٕ حظ ہیٚژ نہٕ کَلَس پٮ۪ٹھ کٕنۍ تہِ۔ تٔمۍ نہٕ حظ مون نہٕ زٕ کَتھٕ۔ تٔمۍ دوٚپ، نہ، نہ، اگر لالا ژٕ مےٚ اَتھ منٛز زور کَرَکھ، ژٕ پھساوَتھ تَلہٕ، تِم پھساوَکھ پٮ۪ٹھ۔ وۄنۍ ہے کَرٕ بہٕ تہٕ کَرٕ کیٛاہ؟ دوٚپُن، اگر ژےٚ زیادتی وۄنۍ کٔرٕتھ، بہٕ کھٮ۪مہٕ ییٚمے دَمہٕ زَہر تہٕ مۄکلاوٕ پَنُن پان۔ یا چھُ أکِس غریٖبَس، مےٚ غریٖبَس قصوٗر، کیٛازِ بہٕ چھُس تُہٕنٛدِس گَرَس منٛز کامہِ دۄہ کَران، یِہوٚے کھوٚتُم قصوٗر۔ ہے، بوز یا، کَتھ ہا بوٗز ژےٚ؟ واریاہ تھٲوِزِ کَتھِ دھیان۔ یِم ما گٔیہِ رانٛٹسہٕ دٔلیٖل وَننہِ بدل کٲنٛسہِ؟ خۄجَس نا گٔے نہٕ یِم وَننہِ۔ وۄنۍ چھُکھا ژٕ یہِ وَنان، اگر ہا ژےٚ پٮ۪ٹھ کُنہِ ساتَن تہِ یہِ کَتھ کھٔژٕے، معموٗلی 20 تہٕ 21، یہِ چھُنہ تَتھ کَٹَس چھِ والان مٕسلا، یِتھَے کٔنۍ والَے مٕسلہٕ کَلہٕ پٮ۪ٹھ تہٕ نَلَس تانٮ۪تھ۔ اگر ژےٚ پٮ۪ٹھ 20 تہٕ 21 کھوٚتُے، وۄنۍ ہا بٔنۍ مےٚ پَزِ اَپزِ جواب۔ وُنہِ چھُسَے بہٕ ژےٚ موقعہٕ دِوان، بہٕ آسے وُنہِ تہِ ژےٚ دستار گنٛڈان۔ ژٕ ہا چھُکھ پَنٕنۍ کِنۍ اَتھ سایڈَس بیٚہان۔ خۄجہِ نہ گوٚو نہٕ سایڈَس تہٕ تھاوَن وول کینٛہہ، بہٕ چھُسَے گنٛڈان ژےٚ وُنہِ دستارٕ۔ وُنہِ چھُسَے دستار گنٛڈان، جان تہٕ بہتر گژھِ یہِ ماٹِویٹ کَرٕنۍ۔ وۄنۍ ہا چھِ وَنان سۄ بہٕ کھٮ۪مہٕ زہر۔ ہتا زہر کھٮ۪تھ ہا کَرو قہر۔ اَدٕ وَنو کَس لٔجِو کٲم۔ شرٹس منٛز ؤنۍ زِ مےٚ جواب۔ بوز حظ خۄجہِ صٲب، تُہۍ حظ چھِو ہٮ۪وان ضِدس کٲم۔ ضِد وِد ترٛاو حظ ہوکُن۔ تیٚلہِ کٔرِو حظ تُہۍ کٲم، مےٚ ترٛٲیِو تُہۍ اَمہِ داتھرِ منٛز یَلہٕ، پَتہٕ یہِ تۄہہِ خۄش گژھیو مٲنِتھ پوٚتھن تہٕ تہِ کٔرۍتو پانہٕ، مےٚ کیٛاہ اَتھ منٛز؟ بہٕ حظ چھُس مٔزوٗرۍ دۄہ کَرنُک ذِمہٕ دار۔ بہٕ چھُس نہٕ یِمَن دَنٛد دَگَن یۄس تُہۍ تُلان چھُو نا، اَتھ چھُس نہٕ بہٕ ذِمہٕ دار۔ مےٚ ترٛٲیِو مہربٲنی تہٕ مہربٲنی کٔرِتھ یَلہٕ۔ اکھ کتھ ونے بہٕ ژےٚ۔ یُس ژٕ ونان چھُکھ نا، مےٚ ترٛاو ژٕ امہِ منٛزٕ یَلہٕ۔ خۄجہِ نا گۄڈٕ، خۄجا چھِ وٕچھان ہرِ نبض۔ مےٚ ہا چھِ نبض ژےٚ روٚٹمُت۔ ژٕ ہا ہیٚکھ پتہٕ ملکُ الموت ترٛٲوِتھ تہٕ بہٕ ترٛاوَتھ۔ بہٕ چھَس وَنان، مےٚ ترٛاو حظ یَلہٕ خۄجہِ صٲب۔ بہٕ ہا چھُس زاگان، ژےٚ گژھِ رۄپیہِ منٛز اکھ دُمُر یہِ کھسٕنۍ۔ پتہٕ وٕچھکھ ژٕ کَس چھِ وَنان خۄجہِ۔ یہِ ژےٚ دٮ۪ماغس منٛز چھےٚ نا، مےٚ ترٛایہِ خۄجہِ یَلہٕ۔ خۄجہِ نا ترٛٲیی نہٕ یَلہٕ کینٛہہ۔ بہٕ ہا چھُس ہِڑِ گۄگُل اَنان مُلہٕ کٔڑِتھ، ہِڑِ گۄگُل۔ بہٕ ترٛاوتھ ہا یَلہٕ، بیٚہو وۄنۍ۔ مےٚ ہا ؤنۍ زِ چٹ تہٕ پٹھا کٔرۍ زِ اَتھ۔ روزو وٕچھان، بہٕ ہا وٕچھٕ اَتھ رِشتَس منٛز کُس وَسہِ تہٕ کُس آسہِ۔ کٕنوم نہٕ پینٛڈ تہٕ پٕرَن۔ نا، تیٚلہِ نا چھُم ناو غلام دیٖن۔ ییٚلہِ نہٕ، مان ژٕ، یا گژھِ روزُن پتھ کُنتھ یاد، کتھ چھُ ونان موہنیو آسُن۔ بہٕ وٕچھٕ یہِ کُہُنٛد جبروٗت آسہِ، یُس تتھ رِشتس منٛز وسہِ۔ پھِرِ طرز گژھ، تٔمِس چھَنہٕ پتہ کتھ چھُ ونان خۄجہِ۔ ہاے خۄداے، کیٛاہ کرٕ؟ نہ چھُم وار ہور گژھنس، نہ چھُم وار یور ڈلنس۔ وۄنۍ کرٕ تہٕ کرٕ کیٛاہ؟ ہاے۔ لالس تہِ ؤنۍ مےٚ وۄنۍ سٲرٕے دٔلیٖل۔ وۄنۍ کتھ چھُ مےٚ کھوژُن؟ ٹوٹھ تہٕ پھیرِ نہٕ باز کِہیٖنۍ نہٕ۔ وۄنۍ چھُ مےٚ لالُن سپورٹ، مےٚ چھُنہٕ وۄنۍ ٹینشن کُنہِ کُے۔ اعتبار جو تجھ پہ کیا تھا، وہی میری خطا بن گیا۔ پٔزۍ پٲٹھۍ ہٲو ژےٚ اوترٕ مےٚ پنٕنۍ خصلت، یہِ نہٕ مےٚ سوٗنٛچمُتُے اوس۔ اوترٕ اوسُے لاسٹس میانہِ کتھِ جواب دیُن۔ تتھ ہیوٚکُتھ نہٕ ژےٚ جواب دِتھ۔ تٔتی توٚر مےٚ فِکرِ، ژٕ نہ چھَکھ نہٕ محبتس منٛز مےٚ سۭتۍ کران کینٛہہ۔ ناٹک۔ بہٕ کرے أمِس فون، بہٕ دَپہٕ أمِس، ژٕ سَمکھ مےٚ۔ بہٕ دَپہٕ أمِس، سوزُکھ گرِکٮ۪ن۔ خبر یار تہِ ما چھُ فون کران، شہریار کیٛاہ تہِ ووت نہٕ جلدی یور۔ سنا، وۄنۍ چھے بیٚیہِ کانٛہہ نوٚو بہانہٕ بناوُن تہٕ مےٚ سۭتۍ چھے کتھ کرٕنۍ۔ سنا، مےٚ نہ چھُنہٕ گژھان وۄنۍ برداشت چٲنِس نمبرس کُن تہِ وٕچھُن۔ تُل سا فون کِنہٕ نہ؟ خٲر، بہٕ وٕچھٕ کیٛاہ آسٮ۪س وَنُن۔ ہیلو۔ وعلیکم السلام۔ ؤنِو، کیٛاہ چھِو وَنان، ؤنِو۔ مےٚ سَمکھ، مےٚ چھِ کیٛاہ تام وَنُن۔ خٲر، بہٕ وٕچھٕ کیٛاہ آسٮ۪س وَنُن۔ بیٚیہِ تہِ ما آسہِ نوٚو کانٛہہ بہانہٕ بَناوُن۔ بہٕ گژھٕ گۄڈٕ، بہٕ بدلاوَے پَلو تہٕ بہٕ نیرٕ۔ یا رب العالمین، کر تہٕ پنٕنۍ فضل۔ اے ماجی۔ پنٕنۍ کِنۍ اوسُس بہٕ واریاہ کینٛہہ سونٛچان، مگر عزتس پٮ۪ٹھ گوٚژھ نہٕ اثر واتُن۔ کیٛاہ چھُ وَنان یہِ علی محمد؟ مےٚ ہسا وَنیٛاو سنہَس، خۄجہِ صٲب، تٔمۍ نہ حظ مون نہٕ۔ وۄنۍ کُس فون کران؟ آسہِ کینٛہہ پریشٲنی اِنسانَس پننی تُلان پٮ۪ٹھَے۔ چلو، یہِ چھِ غلطی، کانٛہہ بِچار ما آسہِ مجبوٗر، أمِس کیٛاہ پتہ چھِ خۄجَس کُس ٹینشن چھُ۔ ہیلو۔ السلام علیکم۔ یہِ چھُ کۄس تام بُڈٕ دٮ۪ل۔ وعلیکم السلام، وعلیکم السلام۔ غلام دیٖنو، ٹھیٖک چھُکھا؟ اَہَن، دٮ۪دٕ موج، ٹھیٖکھٕے حظ چھُس۔ کیٛاہ سا دیٖنٕے، عزت دِنَے رۄب العالمیٖن۔ اللہ تعالیٰ دِیہِ عزت، اِنشاء اللہ الرحمن۔ ہتہٕ شوق اوسُم چانہِ خانٛدرُک دۄہ کھٮ۪مہٕ ہا ناٹہِ پھوٚل۔ اَدٕ کینٛہہ چھُنہٕ پَرواے، کھیٛاووتھ، کھیٛاووتھ۔ وۄنۍ کر چھُو وارٕ کارٕ تۄہہِ یہِ خانٛدر؟ کَمٕے ٹایم چھُ وۄنۍ، کَمٕے ٹایم چھُ وۄنۍ۔ اَدٕ سا، اللہ تعالیٰ سوزنَے جلد جلد، جلد جلد سوزنَے رب العالمین۔ اِنشاء اللہ، اِنشاء اللہ۔ یِہوٚے دُعا کر ژٕ، دُعا کر ژٕ رُت رُت۔ بوزتھو؟ آ، یہِ دٮ۪دٕ موج، بوزان چھُس۔ ڈوٗنۍ تہٕ بادام چھِم تھٲومٕتۍ ہۄکھوِتھ، تِم چھَکَے نۄشہِ پیٚٹھۍ، چھَکَے ییٚمِس جاوید صٲبَس۔ بس حظ شُکریہ دٮ۪دٕ موج، یِہوٚے دۄیہِ خٲرا کر ژٕ، یہِ گوٚو صد بار، یہِ گوٚو صد بار، اللہ تعالیٰ دِنَے عزت، بیٚیہِ بخشنَے پوٚتُس ایٖمان، کیٛازِ ٲخری دۄہَن پٮ۪ٹھ چھَکھ۔ خۄداے لاسوِنَے، خۄداے لاسوِنَے۔ بس شوق چھُم تَتہِ نَژہاو ہول گٔنٛڈِتھ۔ نا دٮ۪دٕ موج، صد رحمت چھی، صد رحمت چھی، گوٚو ژےٚ تہِ چھی شوقٕے نَژنُک۔ اَہَن واریاہ۔ کِہیٖنۍ چھُنہٕ پَرواے، اِنشاء اللہ الرحمن، اور جان گژھِ آسُن، ژٕ تہِ گژھکھ وارٕ روزٕنۍ۔ یہِ چھُ شوق آسان پرٛٮ۪تھ کٲنٛسہِ۔ مُبارک چھِ حقٲنی ژےٚ، بیٚہہ رۄبَس حوالہٕ، مےٚ چھے کٲم رَژھ کھنٛڈ۔ نَتہٕ کَرو دٮ۪دٕ موج کَتھ أسۍ۔ چلو، چلو، شُکریہ، چلو، شُکریہ۔ اَسا، اَسا، بیٚہہ رۄبَس حوالہٕ۔ شُکریہ، شُکریہ۔ بِہِو جِناب، بِہِو جِناب۔ السلام علیکم۔ ژٕ وٕچھ، أمِس دٮ۪دٕ ماجہِ چھُ بِچارِ شوق خۄجہِ سٕنٛدِس خانٛدرَس پٮ۪ٹھ نَژٕ بہٕ۔ ہتے دٮ۪دٕ موج، کیٛاہ وَنَے بہٕ ژےٚ؟ اگرے بہٕ ژےٚ وَنَے دٔلیٖل، یِمَن کِنۍ چھُ سُہ شوق اوس دٮ۪دٕ ماجہِ، ہاٹھ گوٚژھ نہٕ بِہُن۔ یوٗت کوٚر أمِس سَنان۔ پٔزۍ پٲٹھۍ چھُ بنان یہِ مٲلِس ماجہِ روٚس اولاد گنٛڈٕ روٚس گُپُن۔ یہِ چھُ پرٛانیو تھایمَژٕ یِم کَتھٕ ؤنِتھ۔ مُمکِن چھُ اگر سُہ موج جنت گرِ آسٮ۪س، یوٗت طوفان تہِ بَنہِ نہٕ اَتھ کینٛہہ۔ یَژھِ ہے نہٕ سۄ، یا خۄجَس چھُ اَسہِ رِشتہٕ دیُن، عزتَس میٛٲنِس گیُنٛد أمۍ۔ اگر وۄنۍ یارَن دوستَن تِم تہِ بوزنٕے ٲخرَس بوزَن، بہٕ کُس بُتھ دِمہٕ؟ ہَتَے سَنہٕ ہاے، ژٕ کَتھ چیٖزَس گٔیَکھ خام تما؟ ژٕ چھَکھ یِم کلام کران۔ ژٕ مےٚ گٔیَکھ خام تما، یُس مےٚ پَتھ کُن تہِ ووٚنمُت چھُ، کُس تام تیرے نامہ چھُ یہِ۔ ہتے یُس طوفان تۄہہِ مےٚ پھیوٚرمُت چھُ وٕنکیٚنَس، سوٗنٛچ سوٗنٛچ، یِہوٚے طوفان آے پھِرٕ بہٕ تُہٕنٛدِس، ما تُہُنٛد ٹھِکانَے تھاوٕ نہٕ بہٕ کُنہِ۔ مےٚ گژھِ پَتہ لَگٕنۍ، یہِ تیرے نام کَتیُک چھُ۔ یہِ ہا گژھِ یہِ مُلُک ترٛٲیِتھ ژَلُن۔ زٔمیٖنَس ہے منٛگہِ جاے، زٔمیٖن تہِ گژھٮ۪س نہٕ رَٹٕنۍ۔ تیٚلہِ نَے چھُم نہٕ خۄجہِ ناو، ییٚلہِ نہٕ فِکرِ تارَس۔ توٚتام نے گژھِ نہٕ مَرنُے یوت گژھنہٕ۔ دَنٛدَس کوٚرُم دود، یہِ دَنٛدٕے گژھِ مُلہٕ کَڑُن تہٕ بَلاے دَفعہ۔ کَرٕ بہٕ یہِ مُلُک ترٛٲوِتھ گژھِ یہِ ژَلُن۔ راتوں میں تیرا نام لکھوں، آنسوؤں سے ہر شام لکھوں۔ خبر یہِ شیٚریال کوٚت گوٚو؟ یوٗت ٹایم چھا لگان؟ بہٕ ٲدۍ درٛایَس گرِ، وُنہِ تہِ چھُنہٕ یہِ نوٚنُے۔ خبر کوٚت گوٚو؟ راتوں میں تیرا نام لکھوں، آنسوؤں سے ہر شام لکھوں۔ تو جو گیا تو لگتا ہے خود کو ہی میں گمنام لکھوں۔ شہریار، ٹھیٖک چھُکھا؟ ژےٚ کیٛازِ لوٚگُے یوٗتاہ ٹایم؟ بہٕ کر چھَس گرِ درٛامٕژ؟